اے وقت کیو جوانو، اے وقت کیو مالیو، اے وقت کیو دوستو، ییٚتہِ قرآنن کوٚر بیان، دوٚپُن، یوم یفر المرء من اخیہ وامہ وابیہ۔ دوٚپُن، ییٚمہِ دۄہ پنُن بوے پننِس بٲیِس نِش ژلہِ، ییٚمہِ دۄہ بوے پننِس بٲیِس نِش دوٗر گژھِ، دَپٮ۪س، بایا، مےٚ چھُکھ نا پرزناوان؟ بوے دَپٮ۪س، بہٕ نا چھُس اَتھ پرزناوان۔ ژٕ کُس گوٚکھ یُس بوے نہٕ دُنیاہَس منٛز بٲے سٕنٛدِ خٲطرٕ کانٛہہ چیٖز اوس زران؟ قیامت کہِ دۄہ دَپہِ یِہوٚے بوے، میں نہیں جانتا۔ دوٚپُن، نیٚچوٗ ہا ژَلہِ پننِس مٲلِس نِش، موج ہا ژَلہِ پننہِ کورِ نِش، کانٛہہ نا یی کٲنٛسہِ بکار۔ ہتا تیٚلہِ کُس یی میانہِ نبی بکار؟ دوٚپُن، تتہِ ہا یِن بکار یِمے صالح، تتہِ ہا یِن بکار یِمے متقی، تتہِ ہا یِن بکار یِمے تقویٰ گزار، یِمے تقویٰ شعار۔ اکھ گژھن پانہٕ تہِ جنتس، بیٚیہِ نِن پانس سۭتۍ پننِس مٲلِس تہٕ۔ دپان حافظ قرآن سٕنٛدِس مٲلِس، یِم ییٚلہِ قیامت کہِ دۄہ اننہٕ یِن، اہن میانہِ نبی کمہِ آیہِ؟ دوٚپُن، یِہنٛدٮ۪ن کلن پٮ۪ٹھ آسن نوٗرٲنی تاج۔ کیٛاہ آسن؟ أسۍ لٔگۍ دُنیاہَس پتہٕ، مگر ییٚلہِ بچہِ ڈاکٹر بناوان، پتہٕ چھُنہٕ یہِ مٲلِس کُن وٕچھان، پتہٕ چھُس دپان، یہِ ٹوٗپۍ تہِ بدلٲوزِ، مےٚ چھُ ژےٚ سۭتۍ اِنسلٹ گژھان پکنس۔ پتہٕ ییٚلہِ یہِ مول أمِس نیٚچوِس نِش گژھان علاج کرنہِ ہاسپٹلس منٛز، تتہِ چھِ أمِس باقٕے ڈاکٹر ونان، یہِ کیٛاہ واتی؟ یہِ نیٚچوٗ چھُ یِمن منٛدچھان وننس، یہِ چھُ مےٚ مول، یہِ چھُس دپان، یہِ ڈاکٹر، یہِ چھُ تٔتی اَسہِ گامس منٛز اکھ روزان۔ یہ میرا باپ نہیں ہے۔ کیٛازِ؟ أمۍ مٲلۍ چھِنہٕ پنٕنۍ زٔٹ کٔرمٕژ کامن۔ أمۍ چھُ یہِ بچہِ بنوومُت ڈاکٹر۔ یا لاگہِ ہا نوٚو پھٮ۪رن، مگر تمہِ خٲطرٕ چھِنہٕ أمِس رۄپیس 500 چندس وٕنکٮ۪ن کِہیٖنۍ۔ یہِ لاگہِ ہا کلس نٔو ٹوٗپۍ، مگر ٹوٗپۍ اننہٕ خٲطرٕ چھُنہٕ أمِس پونٛسہٕ وٕنکٮ۪ن کِہیٖنۍ۔ أمِس ٲس زندگی، سۄ زندگی کٔرٕن چھپہِ پننِس اولادس۔ اللہ، یہ حال ہے، یہِ چھُ حال۔ تٔتھۍ ووٚن علمدارن، دوٚپُن، 10 بٲژ پٲلِم سۭتۍ کانٛہہ نہٕ لوٚگمُت، نہ گٔے کھوٚٹمُت اَکس نِش پان۔ ہتا میانہِ گوٚبرا، مول چھُس دپان، تھکھ نہٕ منتن، یِمو ژٕ ڈاکٹر بنووُکھ، ییٚمۍ پننہِ شِکمس کانٹہٕ کوٚرُتھ مگر ژٕ پرنومکھ، ییٚمۍ پننِس پانس ڈاکھ کوٚرُتھ مگر ژٕ پرنومکھ۔ مگر وٕنکٮ۪ن مشویا یِہوٚے مول تہٕ موج۔ آ گوٚبرا، سُہ وقت تہِ کرتا یاد، ییٚلہِ ژےٚ دب ٲسی لگان، بہٕ اوسُے پٔتۍ کِنۍ یِوان دپان تہٕ دوران۔ یہِ موج دپان وٕنکٮ۪ن، وۄنۍ نا مےٚ بلال صٲب اکہِ لٹہِ، موجی بہٕ درٛاسے۔ واے، لیکن أمِس نہٕ برداشی گژھان پننہِ ماجہِ ونُن، موجی بہٕ درٛاوسے۔ موج آسان دروازٕ ژوٗرِ ژوٗرِ وٕچھان، خبر اورٕ ووت بلال صٲب، اجازت ہے ما۔ ییٚلہِ نہٕ یہِ نیٚچوٗ اجازتٕے ہٮ۪وان، یہِ موج چھِ پانسٕے سۭتۍ ونان، گوٚبرا، نیر کوٚرمُکھ خدایس حوالہٕ۔ گوٚبرٕ میانیو، بہٕ لگے بلاے، بہٕ وَنَے زُو، ہتا نوٚم مٲلیا وٕنکٮ۪ن وَدان کیٛازِ؟ یِمن چھُ یہِ گُدریومُت، یِمن چھِ یِم واقعہ پیش آمٕتۍ۔ کیٛاہ دلیٖل گٔے؟ کیٛاہ وجہ گوٚو؟ کیٛاہ دلیٖل گٔے یتھ سماجس؟ اسہِ کیٛازِ مٔشرٲے یِم پنٕنۍ مٲلۍ تہٕ ماجہِ؟ حضوٗرے فرماوان، جنت چھُ ییٚتی، جنت چھُ ییٚتی۔ دوٚپنَے، موج چھے جنت، امہِ جنتُک دروازٕ چھُے مول۔ ہا میانہِ جوان، نبی پاکن کوٚر بیان، قرآن آ ونان، دوٚپُن، ییٚلہِ مٲلِس تہٕ ماجہِ برونٛٹھ کنہِ بیٚہکھ، اہن میانہِ نبی کیٛاہ کرو؟ دوٚپُن، اتہِ ٲسۍ زِ کلام کران نرمی ہُنٛد، قولا کریما، ہتہِ ٲسۍ نرمی ہُنٛد کلام کران۔ موج چھِ کھوژان وٕنکٮ۪ن بچس سۭتۍ کلام کرنس، دپان، خبر چپات گوٚژھُم نور ژھُنُن۔ مول چھُ کھوژان وٕنکٮ۪ن بچس سۭتۍ کلام کرنس، دپان، خبر ہٹۍ چیٖر گوٚژھُم نہٕ دیُن۔ ہتا وقتٕکۍ میانہِ جوانہٕ، اوٚت پٮ۪ٹھ آو ووت حال۔ کیٛاہ گوٚو یتھ سٲنِس سماجس؟ کیٛاہ بنیو سٲنِس جوانس؟ یہِ جوان روزیا بے روزگار؟ ہو نہیں سکتا۔ ییٚلہِ یہِ پننِس مٲلِس ماجہِ ہُنٛد بنہِ فرما بردار۔ نبی پاکن فرمو پننٮ۪ن یارن، اے میانیو یارو، دِلو آسس گٔژھِو ٹاٹھہِ محبوب، کیٛازِ، کیٛاہ وجہ؟ دوٚپنس، تٔمِس ؤنِو میانہِ اُمت خٲطرٕ کٔرزِ دُعا۔ اے میانہِ محبوب، ژٕ کیٛازِ چھُکھ اویس قرنی یسا دُعا کرناوان؟ دوٚپنکھ، اویسا چھُ پننہِ ماجہِ ہُنٛد فرما بردار اولاد۔ ژےٚ کیٛاہ کوٚرُتھ پننِس مٲلِس تہٕ ماجہِ؟ ژٕ ہا چھُکھ وٕنکٮ۪ن دِوان پننِس ڈٮ۪کس ژنٛجہِ، واے، مےٚ اگر موج زِندٕ آسہِ ہا، بہٕ کرٕ ہاس ییٚمہِ آیہِ۔ ژٕ ہا چھُکھ وٕنکٮ۪ن ژنٛجہِ دِوان، واے، مےٚ اگر مول زِندٕ آسہِ ہا، وٕنکٮ۪ن کرناوان پننٮ۪ن شانن پٮ۪ٹھ حج۔ مگر واے، تِمو مٲلۍ تہٕ ماجہِ چھُ روٚٹمُت مزار، تِم چھِ وٕنکٮ۪ن مزارس منٛز۔ وقتٕکۍ میانہِ جوان، حضورو فرمو، دوٚپُن، ییٚمۍ مٲلِس ماجہِ سۭتۍ رٕتۍ پٲٹھۍ کیٛاہ کوٚر؟ کلام کوٚر۔ اسوٕنہِ دہان کیٛاہ کوٚر؟ نرمی سان کیٛاہ کوٚر؟ کلام کوٚر۔ اہن محبوب، اجر کیٛاہ میلٮ۪س؟ ثواب کیٛاہ میلٮ۪س؟ فرمو نبی پاک علیہ السلامو، یوٗتاہ حج کرن وٲلِس چھُ ثواب، یوٗتاہ حج کرن وٲلِس ثواب، تیوٗت چھُ مٲلِس سۭتۍ نرمی سان کلام کرن وٲلِس ثواب۔ وۄنۍ یہِ تعلیٖم چھُکھا اپناوان؟ ہے واز بوزن والیا، وۄنۍ یہِ تعلیٖم اپنٲوتھا؟ دپان نہ۔ عمر سورے یم گناہ کری، کر سیاہ موے وۄنۍ چھُ دیُن۔ عمر سورے یم گناہ کری، کر سیاہ موے وۄنۍ چھُ دیُن۔ کتھ جوانی گٔے تباہی، یا الہی عفو کر۔ یہِ عمر مۄکلے وۄنۍ، کیٛاہ کٔرۍ گٔے؟ گۄناہ۔ اے میانہِ ربہٕ، از کر سانٮ۪ن گۄناہن مغفرت۔ وقتہٕ کیو میانیو عزیزو، ضروٗرت چھِ، ضروٗرت چھِ پننٮ۪ن بچن رٕژ تعلیٖم۔ ضروٗرت چھِ پننٮ۪ن بچن رٕژ تعلیٖم، صالح تعلیٖم۔ سۄ کۄس تعلیٖم چھِ؟ تعلیٖم مصطفیٰ۔ سۄ چھِ قرآن مقدسٕچ تعلیٖم۔ سۄ چھِ نبی پاک علیہ الصلوۃ والسلامن ہٕنٛز تعلیٖم۔ ییٚلہِ أمِس بچس یہِ تعلیٖم فِکرِ ترِ، یہِ کرِ نہٕ پننِس مٲلِس ماجہِ بے قدری۔ ییٚلہِ أمِس جوانس علمِ دیٖن فِکرِ ترِ، یہِ روزِ نہٕ بے نمٲز، ہاے بے نمازی رہے گا۔ کتہِ روزِ بے نمٲز؟ میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، رب دپان، کامیاب ہا چھِ تِمے یِم پننٮ۪ن نمازن منٛز چھِ ودان۔ ودان کیازِ چھِ؟ یِمن چھِ پنٕنۍ گۄناہ کیٛاہ پٮ۪وان؟ یِم چھِ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز اوٚش ترٲوِتھ ربِ کائناتس زارٕ پارٕ کران، کریم خداے، از کر سانٮ۪ن گۄناہن مغفرت۔ مےٚ دوٚپ گۄڈَے، اللہ تعالیٰ ہن فرموو، دوٚپنَس، میانہِ نبی، ژٕ وَن یِمن لُکن، تُہۍ کیازِ چھِو اَمہِ موتہٕ نِش ژلان؟ عنقریب چھُو أتھۍ موتس سۭتۍ کیٛاہ کرُن؟ عنقریب ییٖوٕ تۄہہِ یہِ موت۔ عنقریب گٔژھِو تُہۍ اتھ موتس منٛز گرفتار۔ لیکن وجہ؟ تۄہہِ مٔشروو یہِ موت۔ نبی پاکن ہٕنٛدِ خٲطرٕ کٔر قرآنن، پروردگار عالمینن یہِ سٲرٕے دُنیا مبعوث۔ ییٚلہِ مبعوث کٔرٕن، لیکن حضور علیہ السلامن ہُنٛد حال کرن بیان حضرت فاطمہ الزہرا رضی اللہ تعالیٰ۔ کِژھ کوٗر، کِژھ لختِ جگر۔ دپان، بہٕ ٲسٕس پننِس بابس وٕچھان شِکمہِ مُبارکس۔ اتھ منٛز ٲسۍ نبی کریم علیہ الصلوۃ والسلامس شِکمہِ مُبارکس ترٛےٚ کنہِ گٔنڈِتھ آسہٕ۔ یہِ اوس فاقگی ہُنٛد عالم۔ مصطفیٰ، کیازِ، کیٛاہ وجہ، کیٛاہ راز؟ دوٚپُن، میں نے کبھی دنیا کو گلے نہ لگایا، میں نے کبھی دنیا کو اپنے سینے سے نہ لگایا، میں نے اگر ترجیح دی تو آخرت کو ترجیح دے۔ تمی کوٚر قرآنن بیان، بل تؤثرون الحیاة الدنیا والآخرة خیر و ابقیٰ۔ قرآنن کوٚر بیان، دوٚپُن، دنیا کو ترجیح دینے والے، دنیا کو ترجیح دینے والے عنقریب، عنقریب جہنم میں چلے جائیں گے، لیکن آخرت کو ترجیح دینے والے، آخرت کو گھر کے گھر کو سنوارنے والے، آخرت کِس گھرس سجاون وٲلۍ، عنقریب وہ جنت میں چلے جائیں۔ کُس جنت، کُس جنت، کُس جنت؟ وأعد لهم جنات تجري من تحتها الأنهار خالدين فيها أبدا۔ رب دپان، بہٕ چھُس یِمن نیکوکارن وعدٕ کران۔ بہٕ چھُس یِمن نیکوکارن وعدٕ کران۔ مےٚ دوٚپ، مولا، کیٛاہ وعدٕ چھکھ کران؟ دوٚپُن، وأعد لهم جنات تجري۔ بہٕ چھُس یِمن وعدٕ کران جنتُک، تمہِ جنتُک، اے جوانو، تحتها الأنهار، یتھ جنتس بٔنۍ کِنۍ کۄلہٕ چھِ رواں دواں۔ یتھ جنتس بٔنۍ کِنۍ آبہٕ کۄلہٕ چھِ رواں دواں۔ کیُتھ حض آب میانہِ ربا؟ دوٚپُن، یُس آب دۄدٕ کھۄتہٕ سفید، یُس آب دۄدٕ کھۄتہٕ سفید، ماچھِ کھۄتہٕ چھُ مۄدُر، مگر کمن خٲطرٕ؟ تِمن یِمو پننٮ۪ن نمازن رٲچھ۔ تِمن یِمو پننٮ۪ن نمازن، کمن خٲطرٕ؟ تِمن لوٗکن ہٕنٛدِ خٲطرٕ یِمو پنٕنۍ عصمت بچٲو، تِمن لوٗکن ہٕنٛدِ خٲطرٕ یِمو پنُن کردار صحیح بنوو، تِمن لوٗکن ہٕنٛدِ خٲطرٕ یِمو پنُن بِہُن بنوو تابع جناب محمد۔ تو وقت کیو میانیو جوانو، وقت کیو میانیو عزیزو، وقت کیو میانیو رفیقو، دنیا میں اگر کامیاب ہے تو تِمے لُکھ چھِ کامیاب، تِمنٕے لُکن چھِ کامیابی، یِم پننٮ۪ن نمازن منٛز عاجزی تہٕ انکسٲری کرن۔ بیٚیہِ عن اللغو معرضون، بیٚیہِ چھِ تِمنٕے کامیابی یِم پننہِ زبان چھِ بچاوان فحش۔ فحش کلامو نِش۔ یہِ تعلیٖم کتہِ میلہِ؟ یہِ میلہِ نہ قرآن منٛز۔ مگر یہِ قرآن منٛز میلہِ تیٚلہِ، ییٚلہِ أمِس قرآن وتھِ۔ امہِ خٲطرٕ چھُ کیٛاہ پرُن؟ امہِ خٲطرٕ چھُ بچہٕ سوزُن کوٚت؟ درسگاہ، یُس چٲنِس گامس منٛز قٲیِم تہٕ دٲیِم چھُ۔ اتھ چھُنہ وۄنۍ لول برُن۔ مگر یہِ لول کِتھ پٲٹھۍ یی برنہٕ؟ زبٲنۍ سۭتی یوت ما یی برنہٕ؟ اتھ چھُ مٲلی تہِ معاونت کرٕنۍ، اتھ چھِ وقتی تہِ معاونت کرٕنۍ، اتھ چھُ ہر کُنہِ لحاظہٕ وٕچھُن۔ تلا اتہِ اگر بچہِ چھُ پران، یہِ کیٛاہ پران، یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ، کوٚت ووت میون بچہِ، کۭژاہ کٔرٕن تعلیٖم حٲصِل۔ دۄہس منٛز چھُ سوزان سکوٗل پننٮ۪ن بچن، اتہِ چھُس دۄہ دیُن مگر ہُتہِ چھُس گھنٹہٕ دیُن، ہُتہِ چھُس گھنٹے دیُن، ہُتہِ چھُس 2 گھنٹہٕ دِنۍ۔ ہتا دۄہ چھُ تراوان مگر 2 گھنٹہٕ چھُنہٕ تراوان۔ اللہ اکبر، دۄہ چھِ دِنہٕ خٲطرٕ تیار مگر 2 گھنٹہٕ دِنہٕ خٲطرٕ چھِنہٕ تیار۔ أتی ہیٚچھِ پننہِ مٲلِس ماجہِ ہٕنٛز وفادٲری۔ ہیٚچھِ نا؟ أتی ہیٚچھِ پننٮ۪ن ہمساین ہٕنٛز وفادٲری۔ أتی ہیٚچھِ پننہِ خاندارنہِ ہٕنٛز وفادٲری۔ کیازِ؟ انما یخشی اللہ من عبادہ العلماء۔ رب دپان، مےٚ چھِ کھوژن وٲلۍ تِمے یِم عٲلمِ دیٖن آسن۔ کیٛاہ آسن؟ ہتا رب سُنٛد خوف، رب سُنٛد ڈر چھُ تِمنٕے آسان دِلن اندر، جن کے اندر قرآن بسا ہوگا۔ جن کے اندر علم دین بسا ہو، جن کے اندر قرآن کریم کے احکام ہوں گے۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اپنے بچوں کو قرآن کی تعلیم دیا کرو۔ کنتم خیر امۃ اخرجت للناس۔ نبی اللہ تعالیٰ کرن بیان، دوٚپُن، یہِ دُنیا، یہِ دُنیا، یہِ دُنیا، یتھ دُنیاہس منٛز چھِ بہتر اُمت جناب حضرت رسول کائنات۔ بہتر اُمت چھِ جناب رسول کریم۔ کیازِ چھِ بہتر اُمت؟ تأمرون بالمعروف وتنہون عن المنکر۔ یا چھِ لُکن دِوان دعوت نیکی ہٕنٛز۔ میٲنۍ عزیزن کھول دارالعلوم، لُکن دپان، جوانن دپان، بزرگن دپان، یارن دپان، دوستن دپان، کورٮ۪ن دپان، ماجن دپان، آ جاؤ۔ آپ کو خالی پڑھنا ہے، چندہ جمع کرنا میرا کام۔ تی حض؟ تۄہہِ چھُو صرف پرُن۔ مگر ییٚلہِ نہٕ وۄنۍ پرنہٕ خٲطرٕ تہِ تیار گٔے، ییٚلہِ نہٕ وۄنۍ ییٖژ قربٲنی دِنہٕ خٲطرٕ تہِ تیار گٔے، تٔمی کوٚر قرآنن بیان، وتعاونوا علی البر والتقوی، ہے مدد کر سا اکھ أکِس، مگر کمن منٛز؟ نیکین اندر۔ ولا تعاونوا علی الاثم والعدوان، مہ کر اکھ أکِس مدد بُرٲیین منٛز، مہ کر اکھ أکِس مدد بے حیٲیی منٛز۔ ییٚلہِ وۄنۍ مدد کرکھ تیٚلہِ درا درسگاہ کھولنس اندر، ییٚلہِ وۄنۍ مدد کرکھ میانہِ جوانا قرآن کریمٕچ لائبریری کھولنس اندر، مگر واے امہِ خٲطرٕ تیار چھُنہٕ جوان، امہِ خٲطرٕ تیار چھُنہٕ وقتُک میون عزیز۔ وجہ دلیل، کیونکہ یہ دنیا کو پیچھے پیچھے چلنے لگا ہے، یہ دنیا کو اپنے گلے لگانے والا ہے۔ اس نے دنیا کو اعلیٰ جانا، آخرت کو کمتر جانا۔ رب چھُ دپان، یہ دنیا کیا ہے؟ امہِ کھۄتہٕ اعلیٰ چھُ کیٛاہ بنو؟ آخرت۔ پروردگار، لیکن تجھے اس کی فکر نہیں ہے۔ ژےٚ دوٚپُتھ، مےٚ گژھِ دُنیاہَس منٛز اعلیٰ مکان آسُن۔ ہاں؟ مےٚ گژھِ دُنیاہَس منٛز اعلیٰ منصب آسُن۔ مےٚ کیٛاہ کرُن ٲخرتس؟ لیکن نبی کریم صلی اللہ علیہ وسلمس نِش آیہِ اکہِ دۄہ فاطمہ الزہرا۔ علی المرتضیٰ ہن ترٲو نظر شانِ مبارکن کُن، دوٚپنس، اے فاطمہ الزہرا رضی اللہ عنہا، شانِ مبارکن چھِ لَہہ کھژمٕژ آب أنۍ أنۍ۔ ہاں؟ آب سٲرۍ سٲرۍ۔ دوٚپنس، ادٕ وۄنۍ کیٛاہ دلیل؟ دوٚپنس، مصطفیٰ کے پاس غلام ہے۔ نبی پاکس چھِ وٲتمٕتۍ غلام۔ تمہِ منٛز ہیٚتس اکھ غلام، دوٚپُس، یہِ لگہِ مےٚ کامہِ خٲطرٕ۔ فاطمہ ؤژھ، یہِ گٔے در خدمت جناب محمد۔ حضور علیہ السلامس نِش ییٚلہِ گٔے، دوٚپنس، فاطمہ کیسا آنا ہوا؟ محبوب، میں نے سنا آپ کے یہاں غلام اویلیبل ہے۔ نبی نے فرمایا صلی اللہ علیہ وسلم، فاطمہ بتا، کُس غلام گژھی، سُہ ہا یُس ژےٚ دُنیا منٛز بکار یی، کِنہٕ سُہ غلام یُس ژےٚ ییٚتہِ بکار یی تہٕ تتہِ تہِ بکار یی؟ فاطمہ ؤژھ واپس، دوٚپُن، بابا، مجھے وہی غلام عطا کر دے جو غلام مجھے دنیا میں بھی کام آ جائے اور آخرت میں بھی بکار آ جائے۔ فاطمہ کو جب یہ سوال ہوا تو میرے نبی نے فرمایا، فاطمہ چلی جا، شام ہونے سے پہلے، سونے سے پہلے 33 مرتبہ سبحان اللہ پڑھ لے، الحمدللہ پڑھ لے، اور 34 مرتبہ اللہ اکبر پڑھ لے، اور اپنے بدن پہ پھونک مار لے، سارا درد دور ہو جائے۔ بتا میرے جوان، نبی پاک ہیٚکیا نہ غلام دِتھ پننہِ؟ لیکن آخرتٕچ تعلیٖم دِوان جناب محمد، آخرتٕچ فکر دِوان جناب رسول کریم صلی اللہ علیہ وسلم۔ دوٚپُن، بیٹی، ہمیں دنیا کو کیا کرنا ہے؟ یہ تو عارضی زندگی ہے، ہمیں تو جانا ہے، ہمیں تو قبر میں جانا ہے۔ یتھ قبرِ ووٚن میٲنۍ علمدارن، کینٛژن قبر چھے پوش زن شیرِ، کینٛژن قبر چھِ سیاہ چاہ۔ کینٛہہ گٔے صاحبو چانہِ ویرِ، کینٛہہ گٔے زیرِ اکہِ گمراہ۔ اے وقتٕکۍ جوان، میٲنۍ علمدارن کوٚر بیان، میٲنۍ محبوبن کوٚر بیان، میٲنۍ مرشد کاملن کوٚر بیان۔ دوٚپُن، ہتا 2.5 گز زمین وسُن چھُے پانس، لذتھے لرا، لذت کتھ کیچ۔ اے وقتٕکۍ جوان، ژے لرِ پٮ۪ٹھ لٔر بناوان، پورس پٮ۪ٹھ پور بناوان، بلڈنگن پٮ۪ٹھ بلڈنگ بناوان۔ دلیل وجہ کیا؟ تمہیں مرنا نہیں ہے؟ رب چھُے دپان، بلڈنگیں کام آنے والی نہیں ہے۔ اذا زلزلت الارض زلزالها واخرجت الارض اثقالها وقال الانسان ما لها يومئذ تحدث اخبارها۔ اے وقت کے جوان، یہ تعلیم تجھے صرف درسگاہ سے ملے گی۔ گھر میں بیٹھے بیٹھے کام نہیں ہوتا۔ ییٚلہِ بہٕ دارالعلوم صوت الاولیاء درٛاس، تیٚلی بنیو۔ اگر گرِ بیٚہمہٕ ہا سرینگرسٕے منٛز، دَپہِ ہا، ہتا وَلا وۄنۍ کَتھ چھُ ضروٗرت مےٚ پَرنُے، یوٚتُے واتہِ۔ تیٚلہِ نیرِ ہا نہٕ میون شیخ عبدالقادر جیلانی شاہ بغداد تعلیٖم حٲصِل کرنہِ۔ وجہ؟ تٔمِس ٲس پتہ، میٲنۍ مُریٖد تہِ آسن تَمی آیہِ، یِم یہِ علمِ دیٖن حٲصِل۔ عٲلمس چھُ نظر وسیع آسان۔ عٲلمس، مےٚ نہٕ کینٛہہ، بہٕ چھُس طالبِ علم۔ عٲلمس چھِ نظر وسیع آسان۔ عٲلم چھُ براڈ مائنڈ آسان، بوٚڑ ذہن تھاوان وول۔ عٲلم چھُنہٕ لٔچ آسان کینٛہہ، عٲلم چھُنہٕ لٔتۍ آسان کینٛہہ۔ عٲلمن منٛز چھُ وزن، وقار، بُردبٲری، یِمے چھِ کھوژان کٔمِس؟ آیے نا عبدالقادر جیلانی۔ نیر سا عبدالقادر، بہٕ چھُسے چون پروردگار۔ اچھا، وۄنۍ کیٛاہ کرو؟ مہ کر ییٖژ عبادت۔ دوٚپُن، لا حول ولا قوة الا باللہ العلی العظیم۔ پوٚرُن تہٕ اوٚبرٕ لنٛگ آو پھٕٹِتھ۔ یہِ آوُس اورٕ شیطان، دوٚپنَس، اے عبدالقادر جیلانی، أتھۍ آوازِ پٮ۪ٹھ چھِ مےٚ 40 قطب، 40 غوث کٔرمٕتۍ گمراہ۔ ژٕ بچووُکھ پنٕنۍ علمن۔ دوٚپنَس، نادانہٕ، علمن نہٕ کینٛہہ۔ ھذا من فضل ربی، یہِ چھُ فضل کٔمۍ سُنٛد؟ علمن کتہِ بچووُس؟ تو پتہ چلا، یہِ ہیٚکہِ سُے ؤنِتھ، ییٚمِس منٛز علم آسہِ۔ ییٚمِس منٛز علم آسہِ، یُس زانن وول آسہِ، یُس پرکھیومُت آسہِ، ییٚمۍ پنُن پان گرٛٹہٕ کوٚڑمُت آسہِ۔ وقتہٕ کیو میانیو جوانو، یہِ تعلیٖم کتہِ میلہِ؟ وۄنۍ کٔروا یہِ درسگاہ کامیاب؟ کٔرِو نا۔ اُمید چھم تۄہی پٮ۪ٹھ، اُمید چھم تۄہی پٮ۪ٹھ۔ بہٕ یِمہٕ اَکہِ لٹہِ ؤریَس منٛز، تُہۍ چھِو ییٚتی بسان۔ بہٕ یِمہٕ اَکہِ لٹہِ۔ از کٔرِو، پگاہ کٔرِو نہٕ کینٛہہ، کٲلۍکٮ۪تھ کٔرِو نہٕ کینٛہہ۔ نہ، اس کو ہمیشہ یاد رکھنا۔ میرے لیے نہیں۔ حضرت عائشہ صدیقہ رضی اللہ عنہا کرن بیان، دپن، ییٚلہِ میٲنۍ بابن ایمان اوٚن، کیٛاہ اوٚنُن؟ ایمان اوٚنُن جناب محمد اور۔ دوٚپُن، 40,000 درہم دینار ٲسۍ میٲنِس بابس موجود۔ دوٚپُن، عائشہ کرن بیان، ییٚلہِ نبی پاکس پٮ۪ٹھ ایمان اوٚنُن، اللہ تعالیٰ ہس پٮ۪ٹھ ایمان اوٚنُن، امہِ پتہٕ ییٚلہِ صدیق اکبر رضی اللہ عنہ انتقال پر ملال کوٚر، عائشہ دپان، مےٚ دِژ پننِس بابس پونٛسن نظر، پونٛسن نظر، اتہِ وُچھُم نہٕ اکھ درہم تہِ موجود، اتہِ وُچھُم نہٕ اکھ دینار تہِ موجود۔ مےٚ دوٚپ، عائشہ، تِم کوٚت کٔرِن؟ دوٚپُن، تِم ٲسِن سٲری خرٕچ کٔرمٕتۍ از دربارِ جناب محمد رسول اللہ۔ غلام انن، مٔلۍ ہٮ۪وان، آزاد کران۔ غلام ہٮ۪وان تھٔدِس قۭمتس مٔلۍ، وۄنۍ ہے آز کٲم۔ صدیق اکبر دپان، نہ، مٔلۍ ہٮ۪تھ اوسُس انان تہٕ کیٛاہ کران؟ عذاب۔ اللہ، أمِس دوٚپ صدیق اکبرس نبی پاک علیہ السلامن، دوٚپنکھ، میانیو یارو، میانیو وفادارو، نبی نے تمام کا حق ادا کر دیا، ساروں کا احسان جتلا دیا، ہاں، اتار دیا، لیکن میرے صدیق کا احسان میں نہیں جتلا سکا، نہیں اتار سکا۔ دوٚپنکھ دلیل، اے محبوب، صدیق اکبرن ہُنٛد احسان کُس والہِ نکھ؟ دوٚپُن، ذاتِ پاکہِ حضرت اللہ۔ کیازِ؟ أمۍ چھِ تمام پونٛسہٕ کٔرمٕتۍ خرٕچ از دربارِ ذاتِ ذوالجلال حضرت۔ یُس رب سٕنٛدِ وتہِ منٛز خرچاوان، یُس رب سٕنٛدِ وتہِ منٛز بٲگراوان، رب چھُس دپان، تیرے رزق میں کمی کبھی نہیں آئے گی، بلکہ تیرے رزق میں دن بدن اضافہ ہوتا جائے گا، بڑھتا جائے گا، بڑھتا جائے گا۔ اتھ گژھِ نہٕ کمی۔ اس لیے اگر تُہۍ یِمن درسگاہن مدد کٔرِو، معاونت کٔرِو، از چھُو تُہۍ خدا کی قسم درسگاہس مدد کران، ؤری وادن چھُ پتہٕ ؤریس چھُ أتھۍ پٮ۪ٹھ یہِ درسگاہ چلان۔ مگر ییٚلہِ تُہۍ از دِل کھوٗلِتھ میرے لیے، تُہۍ وٕچھِو، بہٕ ما نِمہٕ اکھ رۄپَے تہِ گرٕ منٛز۔ یہِ ترٛاوو سورُے ییٚتی تُہنٛدسٕے درسگاہس، تاکہِ تُہنٛدۍ بچہِ پرن، یِم پرن قرآن مقدس، یِم پرن درود مصطفیٰ صلی اللہ علیہ وسلم۔ نبی پاک صلی اللہ علیہ وسلم فرموو، دوٚپُن، ییٚمۍ شخصن مےٚ پٮ۪ٹھ دُنیاہس منٛز 50 درود پٔرۍ، کٔژ؟ 50 درود پٔرۍ، 50 لٹہِ پٔرِم درود جناب محمد رسول اللہ۔ دوٚپُن، میانہِ نبی، انعامہ کیٛاہ میلٮ۪س، اجر کیٛاہ میلٮ۪س؟ اے محبوب علیہ السلام، حضورو فرمو، قیامت کے دن میں اس کے ساتھ خود مصافحہ کروں۔ پانے کرِ مصافحہ جناب محمد۔ کٔمِس سۭتۍ؟ درود پرن وٲلِس سۭتۍ۔ تو درود کثرت سے پڑھا کرو، درود پٔرِو کثرت سان، تاکہ تُہۍ گٔژھِو کامیاب، تُہۍ گٔژھِو کامران۔ وقت کیو میانیو جوانو، میانیو عزیزو، مہ دِیِو یتھ دُنیاہس ترجیح، مہ زٲنِوُن یہِ دُنیا اعلیٰ، مہ زٲنِوُن یہِ دُنیا بہتر۔ ؤنِو، ٲخرت چھُنا بہتر؟ ٲخرت چھُنا؟ قل إن الموت الذي تفرون منه۔ یتھ دُنیاہس کُس دی لتھ؟ یُس یہِ میانیو جوانو، میانیو عزیزو، یُس یہِ میانہِ جوان، میانہِ عزیزو، یتھ دُنیاہس دی سُے لتھ، یتھ دُنیاہس دی سُے لتھ، یُس دُنیاہس منٛز موت آسہِ کثرت سان، کثرت سان۔ نبی پاکو فرمو، ییٚمۍ موت کثرت سان یاد کوٚر، سُے چھُ لذاتن نِش روزان دوٗر، سُے چھُ آرام نِش روزان دوٗر، سُے چھُ یِمو اعلیٰ بسترو نِش روزان دوٗر۔ اے وقت کیو میانیو دوستو، حضرت عثمان غنی آو در خدمت جناب محمد رسول اللہ۔ امی کوٚر عرض ٹٲٹھِس نبی صلی اللہ علیہ وسلمس، دوٚپُن، میانہِ نبی، بہٕ وندے زُو پنُن۔ دوٚپُن، ون حض اے عثمان، کیٛاہ دلیل؟ دوٚپنس، تُلِو نا دست مبارک۔ اے عثمان، کیٛاہ چھُ کرُن؟ دوٚپُن، میٲنِس رزقس گژھِ ہنا، میٲنِس مالس گژھِ ہنا کمی گژھٕنۍ۔ دوٚپُن، عثمان یپٲرۍ یِوان، یِمے دپان مالس گوٚژھ ہُرٮ۪ر گژھُن، ژٕ کیٛاہ ونان مالس گٔژھ کمی گژھٕنۍ؟ دوٚپُن، محبوبا، بہٕ کیٛاہ ونے، مےٚ چھُنہٕ عبادتس تیُتھ مزے لگان یُتھ مےٚ لگُن گوٚژھ۔ حضورو تُلۍ دست مبارک، جبریل آو در خدمت جناب محمد رسول اللہ۔ دوٚپُن، محبوب، اللہ تعالیٰ چھُے فرماوان، پنٕنۍ دست مبارک ترٛاو بۄن کُن۔ دوٚپنس، کیٛازِ اے جبریل؟ دوٚپُن، اللہ تعالیٰ چھُے دپان، اگر ژےٚ دعا کوٚر، مےٚ لگہِ نہٕ کٕہٕنۍ چارٕ چون دعا قبول کرنس۔ عثمانے مےٚ ونان، عثمانے اورے ونان۔ دوٚپُن، عثمان کہتا ہے، رب کہتا ہے مت کرنا۔ دوٚپُن، وجہ دلیل۔ دوٚپُن، عثمان چھُ کاروبار کران ذاتِ پاکِ حضرت اللہ۔ عثمان غنیس دپ، تیرے مال میں کمی نہیں، بلکہ تیرے مال میں دن بدن برکت ہوتی جائے گی۔ کیٛازِ؟ کیٛازِ؟ حضرت عثمان غنی چھُ خرچاوان از راہِ ذاتِ پاکِ حضرت عمر رضی اللہ عنہ سٕنٛز خلافت آے، فاروق اعظم سٕنٛز خلافت آے، قحط سٲلی گٔے، سورُے غلہٕ چھُ حضرت عثمان غنیَس نِش، سورُے جو چھُ عثمان غنیَس نِش، فاروق اعظم گوٚو عثمان غنیَس، اے عثمان طلایہِ جو دِ، اے عثمان طلایہِ غلہٕ دِ۔ مدینس منٛز گٔے قحط سٲلی، عثمان نے معاوضہ طلب کیا، دوٚپنس وَن کوٗتاہ ہٮ۪کے عثمان، دوٚپنس نصف معاوضہٕ چھُے دیُن۔ فاروق اعظم ووٚتھُس، دوٚپنس اگر 1 رۄپے، أڑ رۄپے دِمے ژےٚ، اگر 1 رۄپے لَیہِ، نصف دِمے۔ عثمان ووٚتھُس، دوٚپنس نہیں، مجھ سے اس سے زیادہ چاہیے، مےٚ گژھِ امہِ کھۄتہٕ زیادٕ۔ او فاروق اعظمس ووٚتھ چشمانِ مبارکو کِنۍ اوٚش، دوٚپُن یہِ چھا سُے عثمان؟ یہِ چھا سُے عثمان یُس نبی سٕنٛدِس دورس منٛز اوس مُفت خرچاوان، یتیٖمن، مسکیٖنن، محتاجن دِوان؟ یہِ آو اورٕ واپس، ژاو حجرے مبارکس منٛز، منٛز گوٚو پٲرا، مدیٖنس منٛز گٔے کرٛٮ۪کھ، فاروق اعظم سٕنٛدِ گرِ گٔے کرٛٮ۪کھ۔ چلو غلہ لینے جائیں گے، کون دیتا ہے؟ عثمان دیتا ہے۔ پیسے کتنا لیتا؟ کچھ بھی نہیں، کچھ بھی۔ فاروق اعظم گوٚو حیران، دوٚپُن، یہِ کیٛاہ وُنے مےٚ أمِس؟ أکِس دِژے 1 رۄپیہِ بدلہٕ أڑ رۄپے، نصف دِژیم أمِسٕے نصف معاوضہٕ۔ دوٚپُن، یہِ گوٚو نظرِ تہٕ أمۍ دوٚپ عثمان غنیَس، اے عثمان، ژےٚ مےٚ وُنۍ دِژیمے نصف، ژےٚ کیٛازِ مونُتھ نہٕ؟ وۄنۍ کیٛازِ چھُکھ مُفت بٲگراوان؟ دوٚپُن، میں نے کہا تھا مجھے اس سے زیادہ معاوضہ چاہیے۔ دوٚپنس، اب کس نے دیا؟ دوٚپنس، رب نے اعلان کر دیا، 1 روپیہ میرے دربار میں خرچ کرو، 70 روپیوں کا حساب دے دوں گا، 70 روپیوں کا درجہ دے دوں گا۔ اللہ، دوٚپنس، اے عمر، تو تو مجھے آدھا دیتا تھا، رب تو مجھے 70 گنا زیادہ دیتا ہے۔ اب میں تیرے ساتھ کاروبار کیا کروں؟ میں تو کاروبار رب سے کرتا ہوں۔ ربن دوٚپنس، عثمان، تیرے لیے مال میں کبھی کمی نہیں ہوگی، بلکہ دن بدن تیرا مال بڑھتا جائے گا۔ چھُنہ درسگاہ خٲطرٕ جنڈٕ کھالُن؟ وۄنۍ کُس گژھِ؟ یُس مال دی از راہِ ذاتِ ذوالجلال حضرت، چھُنہ دیُن؟ اب دینا ہے۔